ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ۔ بہٕ عبدالغنی لون چھُس BMS کرٛالہٕ پورِ پٮ۪ٹھ أزیُک لیسن ہٮ۪تھ حٲضِر۔ کلاس چھُ 8تھ، مضموٗن کٲشُر، ٹاپک یعنی موضوع چھُ ماچھ تُلُر۔ ٹاٹھیو بچو، تُہۍ کھُلٲیِو پنٕنۍ کِتاب پیج نمبر 65س پٮ۪ٹھ تہٕ بہٕ پَرٕ، تُہۍ تھٲیِو وارٕ دھیان۔ ماچھ تُلر چھِ ماچھُک آگُر۔ یِم چھِ ؤکھرٕ ؤکھرٕ پوش تہٕ پھلیہِ نِش ویوٗر حٲصِل کران۔ ویوٗر حٲصِل کٔرِتھ ماچھ تیار کران۔ ماچھ چھُ یِہُنٛد غذا۔ یِمن چھُ ہُرے مان ماچھ تیار پٮ۪وان کرُن۔ یِہوٚے ہُرے مان ماچھ چھُ اِنسان یِمن تھپہِ نِتھ پننِس مصرفس لاگان۔ تُلرِ چھِ یِکوَٹہٕ روزان۔ یِہنٛدِس أکِس أکِس گنس چھِ ٹیکنیکی زبٲنۍ منٛز کالونی ونان۔ یٲگۍ ماچھ گن چھُ کُلۍ گۄگرٮ۪ن، کنہِ کھرٛپٮ۪ن تہٕ بیٚین جاین روزان۔ گۄڈٕ گۄڈٕ کوٚر اِنسانن یِمن ربہِ توٚمبُر، ہچو تہٕ کانیو پیٹہِ آیتن تھٲوِتھ ولول۔ یِتھۍ قٕسمہٕ کیو گنو منٛز ماچھ کڑنُک طریٖقہٕ اوس نہٕ ساینسی، بلکہِ یہِ دٔپۍ زِ تہِ وحشیانہٕ عمل، تِکیازِ ماچھ پھرِ آسہٕ ہۄردٕ سر ژٹنہٕ یِوان۔ ادٕ اوس یِمو منٛز ماچھ کڑنہٕ یِوان۔ پھرِ بناونس چھِ تُلرٮ۪ن سٮ۪ٹھاہ محنت لگان تہٕ اتھ دوران چھُ یِمن دۄہ دُش کھۄتہٕ زیادٕ ماچھ پٮ۪وان کھیوٚن۔ تُلرِ ساینسی طریٖقس پٮ۪ٹھ رچھنُک سنٛز کوٚر گۄڈٕ لینگسٹراٹ نٲوۍ أکۍ مٲہِرن۔ تٔمۍ وُچھ زِ تُلرِ چھِ دۄن پھرٮ۪ن درمیان اکھ خاص جاے ترٛاوان، یتھ تٔمۍ پھرٛژھن، بی سپیس، ناو کوٚر۔ 1851 عیسوی منٛز کوٚر تٔمۍ لینگسٹراٹ ہایو تیار، یتھ منٛز پھرِ ہچوَن چوکاٹھن پٮ۪ٹھ بناونہٕ چھِ یِوان۔ یِتھ کٔنۍ چھِ یِم چوکاٹھ، یعنی فریم، نٮ۪بر تہِ یِوان کڑنہٕ تہٕ بدلاونہٕ تہِ یِوان۔ ماچھ کڑنہٕ وِزِ چھُ فریمس باہ سۭتۍ تژر یِوان دِنہٕ۔ موم سیلہٕ چھِ کُملان تہٕ ماچھ چھُ سیلو منٛز نٮ۪بر نیران۔ خٲلی فریم چھِ بیٚیہِ ہایوس منٛز برنہٕ یِوان۔ یِتھ کٔنۍ چھِ تُلرِ ہُرے مان محنتہٕ تہٕ ماچھ کہِ خسارٕ نِش بچان۔ بیٛاکھ تعلیٖم۔ ماچھ تُلرِ چھُ ماچھُک آگُر۔ یِم چھِ ؤکھرٕ ؤکھرٕ پوش تہٕ پھلیہِ نِش ویوٗر حٲصِل کٔرِتھ ماچھ تیار کران۔ ماچھ چھُ یِہُنٛد غذا۔ یِمن چھُ ہُرے مان ماچھ تیار پٮ۪وان کرُن۔ یِہوٚے ہُرے مان ماچھ چھُ اِنسان یِمن تھپہِ نِتھ پانس پننِس مصرفس لاگان۔ تُلرِ چھِ یِکوَٹہٕ روزان۔ یِہنٛدِس أکِس أکِس گنس چھِ ٹیکنیکی زبٲنۍ منٛز کالونی ونان۔ یٲگۍ ماچھ گن چھِ کُلۍ گۄگرٮ۪ن، کنہِ کھرٛپن تہٕ بیٚین جاین روزان۔ گۄڈٕ گۄڈٕ کوٚر اِنسانن یِمن ربہِ توٚمبُر، ہچو تہٕ کانیو پیٹہِ آیتن تھٲوِتھ ولول۔ یِتھۍ قٕسمہٕ کیو گنو منٛز ماچھ کڑنُک طریٖقہٕ اوس نہٕ ساینسی، بلکہِ یہِ دٔپۍ زِ تہِ وحشیانہٕ عمل، تِکیازِ ماچھ پھرِ آسہٕ ہۄردٕ سر ژٹنہٕ یِوان۔ ادٕ اوس یِمو منٛز ماچھ کڑنہٕ یِوان۔ پھرِ بناونس چھُ تُلرٮ۪ن سٮ۪ٹھاہ محنت لگان تہٕ اتھ دوران چھِ یِمن دۄہ دِش کھۄتہٕ زیادٕ ماچھ پٮ۪وان کھیوٚن۔ تُلرِ ساینسی طریٖقس پٮ۪ٹھ رچھنُک سنز کوٚر گۄڈٕ لینگسٹراٹ نٲوۍ أکۍ مٲہرن۔ تٔمۍ وُچھ زِ تُلرِ چھِ دۄن پھرٮ۪ن درمیان اکھ خاص جاے ترٛاوان، یتھ تٔمۍ فرژن، بی سپیس، ناو کوٚر۔ 1851 عیسوی منٛز کوٚر تٔمۍ لینگسٹراٹ ہایو تیار، یتھ منٛز پھرِ ہچوٮ۪ن چوکاٹھن پٮ۪ٹھ بناونہٕ چھِ یِوان۔ یِتھ کٔنۍ چھِ یِم چوکاٹھ، یعنی فریم، نٮ۪بر تہِ یِوان کڑنہٕ تہٕ بدلاونہٕ تہِ یِوان۔ ماچھ کڑنہٕ وِزِ چھِ فریمس باہ سۭتۍ تژر یِوان دِنہٕ۔ موم سیٚلہٕ چھِ کُملان تہٕ ماچھ چھُ سیٚلو منٛز نٮ۪بر نیران۔ خٲلی فریم چھِ بیٚیہِ ہایوَس منٛز برنہٕ یِوان۔ یِتھ کٔنۍ چھُ تُلرِ ہُریمان محنتہٕ تہٕ ماچھ کہِ خسارٕ نِش بچان۔ ٹاٹھیو بچو، وٕچھ یَتھ منٛز کینٛہہ نٔوۍ الفاظ، یِہُنٛد معنی تۄہہِ سمجھُن ضروٗری چھُ۔ نمبر 1 گوٚو آگُر۔ آگُر گٔے سُہ جاے ییٚتہِ کانٛہہ چیٖز نیران چھُ، یعنی بُنیاد، یعنی یَتھ أسۍ سرچشمہٕ تہِ چھِ وَنان۔ مثال کے طور پر بہٕ سمجھاو، سکوٗل چھُ علمُک آگُر۔ یَتھ پٲٹھۍ أسۍ بیٚیہِ چھِ وَنان کۄلہِ ہُنٛد آگُر، ییٚتٮ۪تھ کۄلہِ ہُنٛد آب نیرِ کُنہِ کوہ منٛز، کُنہِ جایہِ، تَتھ چھِ أسۍ وَنان تَمیُک آگُر۔ بیٛاکھ گوٚو ویوٗر۔ ویوٗر گوٚو سُہ پوشہٕ رَس، یِم ماچھِر چٮ۪وان چھِ تہٕ تَتھ ماچھ بَناوان چھِ۔ بیٛاکھ چھُ گَن، یعنی گَنَس، یَتھ أسۍ عام پٲٹھۍ ماچھ گَن، یَتھ أسۍ وَنان چھِ پننہِ ییٚتہِ کہِ زبٲنۍ منٛز موشہِ کرٛنٛڈ، یعنی ماچھ کرٛنٛڈ۔ تَتھ چھِ وَنان گَن، ماچھ گَن تہِ۔ بیٛاکھ چھُ یٲگۍ۔ یٲگۍ گوٚو سُہ یُس آوارٕ آسہِ، یٲگۍ پھیرُن، آوارٕ جانور، آوارٕ کانٛہہ تہِ چیٖز، یُس اورٕ یورٕ آسہِ پھیران، ییٚمِس نہٕ کانٛہہ گَرٕ آسہِ، ییٚمِس نہٕ کانٛہہ بٔنٛدِش آسہِ، تَتھ چھِ أسۍ وَنان یٲگۍ۔ گۄگرٮ۪ن۔ گۄگُر چھُ بُنیٲدی، یہِ چھُ أسۍ وَنان أسۍ برٛونٛہہ پننہِ زبٲنۍ، ییٚتہِ چہِ زبٲنۍ منٛز، چوٗنٛکہِ یہِ چھُ مراز پٮ۪ٹھ یِوان لیکھنہٕ۔ تہٕ یِم چھِ وَنان گۄگُر، أسۍ چھِ وَنان کھۄکھُر، یعنی کُلۍ گۄگُر۔ یِم چھِ وَنان کُلۍ گۄگُر گوٚو، أسۍ چھِ وَنان کُلۍ کھۄکھُر۔ یعنی کُلِس منٛز یُس کھۄکھُر آسان چھُ گوٚمُت، سُہ جاے ہِش چھِ آسان بَنیمٕژ، تٔتھۍ چھِ وَنان أسۍ کُلۍ گۄگُر۔ تُمبُر۔ تُمبُر گوٚو ماچھ کرٛنٛڈ میٚژِ ہُنٛد بنوومُت۔ یعنی تُمبُر گوٚو میٚژِ ہُنٛد بنوومُت ماچھ کرٛنٛڈ۔ ہۄردٕ سر۔ یِم چھِ وَنان ہۄردٕ سر تہٕ أسۍ چھِ ییٚتہِ وَنان ہۄردٕ ہٮ۪س۔ ہۄردٕ ہٮ۪س مطلب گوٚو سور، مُکمل طور ہۄردٕ سر۔ ہۄردٕ سِر یعنی ہۄردٕ ہٮ۪س۔ ٹاٹھیو بچو، وۄنۍ چھِ کینٛہہ سوال، یِہُنٛد جواب بہٕ لیکھناو، بہٕ پَرٕ، تُہۍ بوٗزِو۔ گۄڈٕنیُک سوال چھُ، ماچھ تُلرٮ۪ن ہُنٛد غذا کیٛاہ چھُ؟ یہِ تۄہہِ پوٚرُو زِ ماچھ تُلرٮ۪ن ہُنٛد غذا چھُ ماچھے آسان۔ یعنی اَمیُک جواب گوٚو، ماچھ تُلرٮ۪ن ہُنٛد غذا چھُ ماچھ۔ بیٛاکھ سوال چھُ، ماچھ گَنَس کیٛاہ چھِ وَنان ٹیکنیکی زبٲنۍ منٛز؟ یعنی ماچھ گَنَس کیٛاہ چھِ وَنان ٹیکنیکی زبٲنۍ منٛز؟ یا یِتھ پٲٹھۍ، ٹیکنیکی زبٲنۍ منٛز کیٛاہ چھِ ماچھ گَنَس وَنان؟ اَمیُک جواب گوٚو، ماچھ گَنَس چھِ ٹیکنیکی زبٲنۍ منٛز کالونی وَنان۔ بیٛاکھ سوال، تُلرِ ساینسی طریٖقس پٮ۪ٹھ رچھنُک سنز کٔمۍ کوٚر گۄڈٕ؟ تُلرِ ساینس، یعنی ماچھ تُلرِ ساینسی طریٖقس پٮ۪ٹھ رچھنُک سنز کوٚر گۄڈٕ لینگسٹراٹ ناوٕکۍ أکۍ مٲہرن۔ بیٛاکھ سوال چھُ، لینگسٹراٹ ہایو کِتھ کٔنۍ چھُ یِوان بناونہٕ؟ جواب، لِنٛگسٹراٹ ہایو چھُ ہَچوٮ۪ن چوکاٹھن ہُنٛد یِوان بناونہٕ۔ پھرِ چھِ ہَچوٮ۪ن چوکاٹھن پٮ۪ٹھ بناونہٕ یِوان۔ یِم چوکاٹھ چھِ نٮ۪بر تہِ یِوان کڑنہٕ تہٕ بدلاونہٕ تہِ یِوان۔ یہِ اوس أزیُک لیسن۔ ٹاٹھیو بچو، انشاءاللہ پگاہ کرو بیٚیہِ مُلاقات۔ بِہِو خۄدایَس حوالہٕ۔ باقی والسلام۔